لیکن أمس جسم چھ واقعی گواہ کہ أمس سند جسمس پر یم تہ کینچا سمٹمز ٲس تتہ نس چھ تران فکر کہ أمس چھ چھیڑ چھانی آم السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو سورہ سرینگرس مز اوس أکس شورش بچی سۭتۍ آمت مول سٹیشن کرنے یعنی کہ چھیڑ چھاڑ اوس آمت کرنے یا اوس بہٕ تمہِ کُے دوٚیم اپڈیٹ ہیٚتھ تُہۍ بوٗزِو پانہٕ تہِ یعنی کہِ یُس یہِ نفر چھُ یہِ کیاہ بیان چھُ وۄنۍ دِوان تٔمِس مُجرِمس کیاہ سزا گوٚژھ یُن دِنہٕ تٔمِس سۭتۍ کیاہ سلوٗک گوٚژھ وۄنۍ یُن کرنہٕ تُہۍ وٕچھِو یہِ ویٖڈیو پانہٕ تہِ جِناب کیاہ چھُو تُہۍ یژھان بُرہان بہٕ چھُس وَنان کہِ یُس یہِ راتھ معاملہٕ گوٚو واریاہ بیشتر چھنہٕ واریاہن لُکن حظ پاے کِہینۍ تِکیازِ کہِ اَسہِ چھُ سُے ماحول کوٚرمُت ییٚتہِ کریٹ کہِ نہ چھُ کانٛہہ ہنگام بیٚیہِ چھُ میٖڈیا پٔرسن ییٚتہِ چھُنہٕ سُہ ماحولس منٛز سُہ ہنگٲمی آرٲیی چھنہٕ کانٛہہ یا أمِس پٮ۪ٹھ أمۍ سٕنٛدِس گرس پٮ۪ٹھ کوٚر نہٕ کٲنٛسہِ حملہٕ کانٛہہ أسۍ چھِ پُلیٖسٕکۍ شُکُر گُزار اور وۄنۍ چھِ أسۍ اکٲے چیٖز مُطالبہٕ کران کہِ یہِ چھِ شُوٲرِش بٔچی حظ سِکِس یِیَر اولڈ یہِ چھنہٕ تُہۍ سُہ أنِو مدِ نظر کہِ بچہٕ چھُ آسان شیروٲنی أمِس چھنہٕ وٕنہِ پوٗرٕ پٲٹھۍ ٹرافی تہِ کِہینۍ أمۍ سٕے سۭتۍ آیہِ ہیراسمینٹ کرنہٕ چاہے ایٹمپٹ ریپ یُس أسۍ میڈِکل رِپورٹ دِنے چھِ چاہے سُہ چھا گوٚمُت یا نہٕ گوٚمُت لیکِن أمۍ سُنٛد جسم چھُ واقعی گواہ کہِ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ یِم تہِ کینٛژھا سِمٹمز ٲسۍ تتہِ نس چھُ تران فِکرِ کہِ أمِس سۭتۍ چھِ چھیڑ چھانی آمٕژ کرنہٕ یعنی کہِ ہیراسمینٹ چھِ آمٕژ گٔمٕژ حظ ییٚلہِ سانہِ اَمُن آسنُک ذٔریعہٕ چھُ یِہُنٛد تہِ کیازِ کہِ قانوٗنی طور سزا گژھِ یِمن نِش واتُن یہِ چاہے مُسلمان چھُ چاہے ہیوٚنٛد چھُ ییٚمۍ یہِ غلطی کٔر دٔرِندٕ صِفت اِنسانن ییٚمۍ یہِ غلطی کٔر أمِس تانۍ گژھِ سزا واتُن یُتھ بیٚیِس پگہہ لگہِ خراب ذہن وٲلِس اِنسانس لگہِ یہِ عبرت کہِ آیندس بہٕ گوٚژھُس نہٕ یِژھ حرکت کرُن کِہینۍ تِکیازِ أمِس ییٚمۍ کَرے یہِ غلطی ہاں دوستو وٕچھو تُہۍ یہِ ویٖڈیو اَندَس تامَتھ یعنی کہِ یہِ ہسا چھِ وَنان یہِ کُنہِ تہِ مذہبُک ٲسِن کُنہِ تہِ مِلتُک ٲسِن أمِس ہسا گوٚژھ یُن یعنی کہِ بھرپوٗر سزا ہسا گوٚژھ أمِس یُن دِنہٕ تاکہِ یہِ بَنہِ باقین لُکن خٲطرٕ باعث عبرت اگر کانٛہہ اَمہِ قٕسمُک کانٛہہ قدم ہیٚیہِ کُنہِ ساتہٕ تُلُن سُہ ہسا گوٚژھ پَنٛژاہ ساس پھِرِ سونٛچُن دوستو واقعین گوٚژھ أمِس یُن سزا یہِ دِنہٕ یہِ بِلکُل ہٮ۪کہٕ بہٕ جٲنِب آسہِ چلو دوستو یَتھ ویٖڈیوَس منٛز دِیِو مےٚ اِجازت خُدا حافِظ